او، یَتھ چھِ وَنان انگریزی پٲٹھۍ، all that glitters is not gold۔ یُس زَن وٕنکٮ۪ن چھِ میٖڈیاہَس پٮ۪ٹھ کھسان، یہِ مطلب تِم نقلی فقیٖر، نقلی درویش لٔگِتھ، ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، یارَن، دوستَن لُٹاوان پونٛسہٕ کِس ناوَس پٮ۪ٹھ، مگر یِمو ژھُن نبی صٲبُن نظام ژھُن یِمو بالکل بے حد بدنام کٔرِتھ۔ فقیٖری ہُنٛد یہِ سورُے سلسلہٕ، حضرت امیر کبیر سُنٛد سلسلہٕ، دستگیر عالمن ہُنٛد سلسلہٕ، یِہُنٛد مِشن ژھُن یِمو سورُے بدنام۔ کردی ذاتِ مرشد را قبول، ہم خدا آمد زِ ذاتش ہم رسول۔ ییٚلہِ تُہۍ پیٖرِ رہبر سٕنٛز ذات پوٗرٕ پٲٹھۍ وَسہِ ؤنۍ زِ أنٛدرٕ نٮ۪برٕ، رُم رُم والن منٛز، رگن رگن منٛز۔ زن یِم سۄ دلچسپی تھاوان آسن سُہ زاننٕچ، اکبر صٲبِ لٲسِو کِتھ کٔنۍ بدلیو فقیٖر اکبر صٲبِ۔ مےٚ یام وُچھُم حُسنِ یوٗسُف، گوس دیوانَے، چاہس اندر کوٚرُم گُزر، پیٚیِم ژےٚ کُن نظر۔ از تام وُچھُم کۭتۍ یوٗسُف، ژےٚ ہیوٗ ما چھُ کانٛہہ، سٮ۪ٹھاہ تُلٕنۍ پیٚیِم سفر، پیٚیِم ژےٚ۔ فرمووٕ بہٕ تۄہہِ باغ کے بلبلوں بول باش کر تو، سر تو نفی اثبات۔ أسۍ اگر نفی اثباتس پٮ۪ٹھ تھوڑا کتھ کرو، اشارن منٛز پننٮ۪ن یارن دوستن۔